الرحيم. اللهم إني أحمدك وأستعينك. الفصل الثالث. عن ابن عمر رضي الله عنهما عن النبي صلى الله عليه وسلم قال: بينما ثلاثة نفر يتماشون أخذهم المطر فمالوا إلى غار في الجبل، فانحطت على فم غارهم صخرة من الجبل فأطبقت عليهم، فقال بعضهم لبعض: انظروا أعمالا عملتموها لله صالحة فادعوا الله بها لعله يفرجها. فقال أحدهم: اللهم إنه كان لي والدان شيخان كبيران ولي صبية صغار كنت أرعى عليهم، فإذا رحت عليهم فحلبت بدأت بوالدي أسقيهما قبل ولدي، وإنه قد نأى بي الشجر، فما أتيت حتى أمسيت فوجدتهما قد ناما فحلبت كما كنت أحلب، فجئت بالحلاب فقمت عند رؤوسهما أكره أن أوقظهما وأكره أن أبدأ بالصبية قبلهما، والصبية يتضاغون عند قدمي، فلم يزل ذلك دأبي ودأبهم حتى طلع الفجر، فإن كنت تعلم أني فعلت ذلك ابتغاء وجهك فأفرج لنا فرجة نرى منها السماء، ففرج الله لهم حتى يرون السماء. قال الثاني: اللهم إنه كانت لي بنت عم أحبها كأشد ما يحب الرجال النساء، فطلبت إليها نفسها فأبت حتى آتيها ب100 دينار، فسعيت حتى جمعت 100 دينار فلقيتها بها، فلما قعدت بين رجليها قالت: يا عبد الله اتق الله ولا تفتح الخاتم. فقمت عنها: اللهم فإن كنت تعلم أني فعلت ذلك ابتغاء وجهك فأفرج لنا منها، ففرج لهم فرجة. وقال الآخر: اللهم إني كنت استأجرت أجيرا بفرق أرز، فلما قضى عمله قال: أعطني حقي، فعرضت عليه حقه فتركه ورغب عنه، فلم أزل أزرعه حتى جمعت منه بقرا وراعيها، فجاءني فقال: اتق الله ولا تظلمني وأعطني حقي. فقلت: اذهب إلى ذلك البقر وراعيها. فقال: اتق الله ولا تهزأ بي. فقلت: إني لا أهزأ بك، فخذ ذلك البقر وراعيها. فأخذه فانطلق بها. فإن كنت تعلم أني فعلت ذلك ابتغاء وجهك فأفرج ما بقي، ففرج الله عنهم. متفق عليه. کتاب الآدابُک اوس اَسہِ چلان یہِ عنوان، باب البر والصلة، مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرنُک بیان اور دیگر رشتہٕ دارن سۭتۍ صلہ رحمی ہُنٛد بیان۔ مسلسل پرے اَمِکۍ اَسہِ واریاہ احادیث مبارکہ۔ یہِ چھُ وٕنکٮ۪ن طویل حدیث پاک، مشہوٗر حدیث پاک چھُ یہِ بخاری مسلم شریفُک۔ اتھ چھُ ونان حدیث الغار، گۄپھِ ہُنٛد حدیث پاک، یتھ منٛز تِمن ترٛٮ۪ن نفرن پٮ۪ٹھ گۄپھِ منٛز گٔے بنٛد اور تِمن آو پل اکھ تتھ بٕتھِ دولہٕ، تِم ہیٚکۍ نہٕ نیٖرِتھ۔ پتہٕ أنۍ تِمو پنٕنۍ اعمال وسیٖلہٕ، اللہ تبارک و تعالیٰ ہن کٔر تِمو اعمالِ صالحہ ہٕنٛدیو برکت تمہِ مصیبت منٛز کیٛاہ؟ آزاد۔ یِم اعمالِ صالحہ تِمو وسیٖلہٕ أنۍ، تِمو منٛز اوس اکھ مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرُن۔ اللہ تعالیٰ ہن اوٚن اتھ مصیبت کِس وقتس منٛز تِمن یہِ عمل بکار اور امہِ کہِ برکت مۄکلے تِم امہِ بڑِ مصیبت منٛز۔ صاحبِ مشکات رحمت اللہ علیہ، خطیب تبریزی، یِم چھِ امہِ موٗجوٗب یہِ حدیث پاک انان کہِ مٲلِس ماجہِ سۭتۍ حسنِ سلوک، تِہنٛز خبر گیری کرُن چھُ مصیبتن وِزِ کیٛاہ یِوان؟ بکار۔ انسان پھسہِ پریشانین منٛز، مصیبتن منٛز۔ مٲلِس سۭتۍ اگر ماجہِ سۭتۍ حسنِ سلوک آسن کوٚرمُت، اصل پٲٹھۍ آسہِ پوٚکمُت، امہِ ساتہٕ امیُک وسیٖلہٕ دی پروردگارس، اللہ تعالیٰ کرِ أہنٛدِ زندگی ہٕنٛدۍ سخت تریٖن مشکلات تہِ سہل تہٕ آسان۔ امے مقصد خٲطرٕ چھُ یِمو یہِ طویل حدیث پاک اوٚنمُت۔ اتھ حدیث پاکس منٛز چھِ امہِ علاوٕ مختلف مسائل یِوان سمجھ، مختلف علمی فوائد تران فکرِ۔ حدیث پاکُک ترجمس سۭتۍ سۭتۍ یِن انشاءاللہ تِم تہِ، تِمن کُن تہِ کرو اشارٕ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، عمل کرنُک توفیق۔ حضرت عبداللہ ابن عمر رضی اللہ عنہما نقل کران حضرت نبی اکرم صلی اللہ علیہ وسلم ہُنٛد ارشاد۔ قال، فرماوان حضرت رسول اللہ صلی اللہ علیہ وسلم، بینما ثلاثة نفر یتماشون، اتھ درمیان کہِ ترٛےٚ نفر چھِ وتہِ پکان۔ بیٚیِس حدیث پاکس منٛز چھُ صراحت، یِم ٲسۍ بنی اسرائیلٕکۍ۔ یِم ٲسۍ، ییٚمہِ ساتہٕ دینِ برحق حضرت موسیٰ علیہ الصلوۃ والسلامن ہُنٛد اوس، یہِ چھُ تمہِ دورُک واقعہ۔ یِم چھِ وتہِ پکان، اخذهم المطر، یِمن پیوٚو روٗد، سخت روٗد لوگُن وتہِ۔ پہٲڑی وتھ چھِ، روٗدس منٛز پکُن چھُ واریاہ مُشکل۔ فمالوا الی غار فی الجبل، وہ پہاڑ میں ایک غار کی طرف مائل ہو گئے۔ پہاڑس منٛز چھُ گۄپھ اکھ، یِم گٔے، دوٚپُکھ، تھوڑا کیٛاہ کرو، ژھدُن ہیوٗ، یوٗت کال روٗد رُکہِ، یِم ژٔلۍ گۄپھِ منٛز اَمے موٗجوٗب۔ فانحطت علی فم غارہم صخرۃ من الجبل، ان کے غار کے منہ پر پہاڑ سے ایک بڑا چٹان لڑھک آیا۔ پٮ۪ٹھ ووٚتھ ڈُلوَن، ڈُلوَن کیٛاہ؟ بوٚڑ پال پہاڑ پٮ۪ٹھ۔ فاطبقت علیہم، اور اس نے ان کو بند کر دیا۔ یہِ آو اَمہِ آیہِ، یہِ گوٚو سیوٚد بِہِتھ کَتھ بٕتھِ؟ گۄپھِ ہٕنٛدِس دہانَس بٕتھِ، اور یِمَن گوٚو نیرُن کیٛاہ؟ مُشکِل، یِم گٔے بنٛد ترٛٮ۪نوَے اَتھ۔ یہِ چھُنہٕ سون دور، تُلن تہٕ فون کرن، ہو جلدی وٲتِو، JCB أنِو، کٔنۍ ہٹٲیِو۔ اولن چھِ اپٲرۍ کُس پکہِ روٗدس منٛز، دوٚیِم چھُ یہِ کہِ یِہُنٛز کرٛٮ۪کھ کُس، طے چھُ کہِ یِمن چھُ مَرُن، بچنس چھنہٕ بظٲہِرن کٕہٕنۍ صوٗرت۔ انسانس ییٚلہِ یِتھ حالت یِوان درپیش، امہِ ساتہٕ یہِ انسان سٕنٛز بے چینی آسہِ، سُہ چھُ سُے زانان ییٚمِس یہِ مسلہٕ گژھِ۔ اللہ تعالیٰ فرماوان، امن یجیب المضطر اذا دعاہ، کُس چھُ سُہ یُس بے قرار سُنٛد دعا بوزان ییٚمہِ ساتہٕ سُہ تٔمِس منٛگان چھُ، ویکشف السوء، اور پتہٕ چھُ تٔمۍ سٕنٛز سۄ پریشٲنی دوٗر کران۔ سوائے خداے چھُنہٕ سُہ یُس بے قرار انسانس امہِ ساتہٕ ہُنٛد آلو بوٗزِتھ أمۍ سٕنٛدۍ مسلہٕ کیٛاہ کران۔ یِمن گٔے بالکل صورت حال سۄے۔ فاطبقت علیہم، اس چٹان نے ان کا منہ بند کر دیا، یِم ہیٚکن نہٕ نٮ۪بر نیٖرِتھ تہِ کِہیٖنۍ۔ فقال بعضهم لبعض، یِمو ووٚن اکھ أکِس پانہٕ ؤنۍ یِتھِس مُشکِل معاملس منٛز، دوٚپُکھ، انظروا اعمالا عملتموها للہ صالحا، تَلہٕ سا ژھٲنِو پننہِ زندگی منٛز تِم نیک اعمال، اعمال صالح، یِم تۄہہِ آسنو کٔرمٕتۍ صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ غور کٔرِو پننہِ زندگی منٛز چھا کانٛہہ تِژھ عملہ یتھ منٛز نہٕ کُنہِ کُے دخل آسہِ، یُس صرف آسہِ، دِلن آسہِ گوٲہی دِژمٕژ کہِ یہِ چھُ کٔمۍ سٕنٛدِ خٲطرٕ۔ فادعوا اللہ بها، پتہٕ تمہِ کہِ وسیٖلہٕ کٔرِو تِمنٕے اعمالن ہٕنٛدۍ وسیٖلہٕ خدایس دعا۔ لعلہ یفرجها، ممکن چھُ اللہ تعالیٰ کرِ یہِ تکلیف تۄہہِ دوٗر۔ ییٚلہِ انسانس وسائل سٲری مۄکلن، پتہٕ چھِ اکٲے نظر آسان۔ کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ اتٮ۪ن چھِ حالت یِمن یِژھٕے، بے چینی ہٕنٛز انتہا چھِ، شاہ گژھِ بنٛد، سسراے تہِ ہیٚکن نہٕ کٔرِتھ، اتھ ہیٚکن نہٕ، پل چھُ تیوٗتاہ بوٚڑ، خبر کۭتیاہ نفر تہِ یِن، تِم ہیٚکن نہٕ اتھ ہِلٲیِتھ۔ بالکل ہلاکت کِس انتہاہس پٮ۪ٹھ چھِ یِم۔ اس لیے چھُ بس اکوے چارٕ کہِ اللہ تعالیٰ ہس مٔنٛگِو پننہِ اعمال صالحہ، نیک اعمال أنِو وسیٖلہٕ، تمہِ کے برکت خدایا، فلٲنۍ عمل چھُ مےٚ چانہِ رضا خٲطرٕ کوٚرمُت، آز کر مےٚ تمہِ کے پاس کیٛاہ؟ ییٚمہِ مُصیبت منٛز راہ۔ وۄنۍ لوگ یِمو شروٗع کرُن پنُن پنُن، کوٚرُکھ غور کٔمِس کیٛاہ چھُ عمل صالح۔ مسائل ونہٕ بہٕ پوٚتُس، گۄڈٕ کرو تسلسل سان حدیث پاکٕے مۄکلاوو وۄنۍ۔ فقال احدهم، یِمو منٛز ووٚتھ اکھ، اللهم انه كان لي والدان شيخان كبيران، زے میانہِ خداے، مےٚ اوس یہِ بُڈٕ مول موج۔ کیٛاہ اوس؟ ولي صبية صغار، بیٚیہِ ٲسِم لۄکٕٹۍ شُرۍ تہِ، بچہٕ ٲسِم لۄکٕٹۍ۔ كنت ارعى عليهم، بہٕ اوسُس یِہِنٛدِ خٲطرٕ رچھان تیٖرۍ، انان شامن گُپن وُپن رچھان، پتہٕ اوسُس چاوان دۄد تہٕ دِوان یِمن سارنٕے، مٲلِس ماجہِ تہِ تہٕ شُرٮ۪ن تہِ۔ فاذا رحت عليهم فحلبت، جب میں شام کو واپس آتا تھا تو دودھ نکالتا تھا، دودھ دوتا تھا۔ بہٕ اوسُس چاوان کیٛاہ؟ دۄد۔ بدأت بوالدي اسقيهما قبل ولدي، بہٕ اوسُس شروٗعات کران کَمہِ پٮ۪ٹھ؟ مٲلِس ماجہِ پٮ۪ٹھ۔ گۄڈٕ اوسُس چاوان یِمنٕے بُزرگ مٲلِس ماجہِ، یِمن اوس خدمتُک ضروٗرت، یِم اوسُس چاوان یہِ گۄڈٕ۔ پننٮ۪ن شُرٮ۪ن برونٛہہ۔ گۄڈٕنیتھ اوسُس یِہنٛزٕے خبر گیری کران۔ یہِ اوس مےٚ ہمیشہِ عادت، مسلسل اوس مےٚ ہمیشہِ عادت، بہٕ اوسُس یی کران۔ گۄڈٕ اوسُس یِمنٕے مٲلِس ماجہِ دِوان اور پتہٕ اوسُس پننٮ۪ن شُرٮ۪ن یہِ چاوان کران۔ وَإِنَّهُ قَدْ نَأَى بِي الشَّجَرُ۔ میانہِ خۄدایہِ، اَکہِ دۄہ، ژےٚ چھے پَے، اَکہِ دۄہ کُلیو کُن واتنووُس بہٕ دوٗرٕے پہن، یعنی پن ژھانٛڈنہٕ خٲطرٕ، یِمن تیرٮ۪ن یا گُپنن، یِمن کیٛاہ خٲطرٕ، گاسہٕ اننہٕ خٲطرٕ کیٛاہ گوٚو؟ دوٗرٕے پہن پیوٚم گژھُن، تہٕ بنیو نہٕ نزدیٖکس منٛز کِہیٖنۍ، اَتہِ پیوٚو مےٚ کیٛاہ گژھُن؟ فما أتيت حتى أمسيت۔ بہٕ ووتسُے نہٕ گرٕ یوٗت کال کہِ ژیر اوس، شام اوس گوٚمُت، بہٕ ووتُس وۄنۍ بالکل ژیٖرۍ گرٕ۔ فوجدتهما قد ناما۔ مےٚ وٕچھ یِم دۄنوَے مول موج، یِم چھِ یِمن پیٚمٕژ نِندٕر، بُزرگن ییٚلہِ نہٕ کِہیٖنۍ بِچارٮ۪ن اوس کینٛہہ اَمہِ ورٲے، یِمن پیٚمٕژ، یِم شۄنٛگمٕتۍ۔ فحلبت كما كنت أحلب۔ مےٚ چوو یہِ دۄد یِتھ کٔنۍ مےٚ عادت اوس دۄد چاونَس، اوٚنُم دۄد چٲوِتھ۔ فجئت بالحلاب، مےٚ اوٚن یہِ دۄدٕ بانہٕ۔ فقمت عند رؤوسهما، ووتُس یِہنٛدِس کلس، سرہانس پٮ۪ٹھ، ییٚتٮ۪ن یِم چھِ، ووتُس اوٚتَن۔ وۄنۍ چھُس دَپان، یِم چاوہا کیٛاہ؟ مگر یِم چھِ کیٛاہ؟ أكره أن أوقظهما وأكره أن أبدأ بالصبية قبلهما۔ یہِ تہِ چھُم نہٕ پسند کینٛہہ کہِ یِم تُلکھ کَمہِ منٛز؟ ناپسند کر رہا تھا میں ان کو بیدار کروں اس چیز کو، اور یہ بھی مجھے پسند نہیں تھا کہ میں ان بچوں سے شروعات کروں۔ پنُن روٹین یُس مےٚ عادت اوس بنوومُت معموٗل، ہاں، تتھ خلاف گۄڈٕ دِم کمن؟ تہِ تہِ چھُم نہٕ گوارٕ کران کینٛہہ، بہٕ اوسُس ہمیشہِ گۄڈٕنیتھ خبر گیری کران کٔمۍ سٕنٛز۔ بہٕ گوٚوُس زبردست تذبذبس منٛز۔ اکہِ طرفہٕ چھِ شۄنٛگِتھ، تہِ تہِ چھُم نہٕ پسند، یِم تُلکھ، یِمن چھُ آرام آمُت، کتہِ تُلکھ نِندرِ منٛز تھوٚد؟ اور یہِ تہِ چھُم نہٕ پسند کینٛہہ کہِ گۄڈٕ کیٛاہ کر؟ والصبية يتضاغون عند قدمي۔ شُرۍ چھِ کرٛٮ۪کہٕ دِوان، وَدان مےٚ کھورن تل۔ مگر مےٚ چھُ دَپان، نہ حظ پروردگار، بہٕ چھُس گۄڈٕنیتھ کمن دِوان؟ مٲلِس ماجہِ۔ شُرٮ۪ن کیٛاہ دِوان آز؟ بہٕ چھُس پتہٕ تذبذبس منٛز، کیٛاہ کرٕ؟ آلو تہِ ہٮ۪کہٕ نہٕ کٔرِتھ، ہُمن تہِ دِمہٕ ہا نہٕ گۄڈٕ کِہیٖنۍ۔ فلم يزل ذلك دأبي ودأبهم حتى طلع الفجر۔ مےٚ روٗد مسلسل یِہوٚے مسلہٕ تذبذبس منٛز، کیٛاہ کرٕ، یہاں تک کہ صبح صادق ہو گئی۔ صبحُک گاش پھوٚل، بہٕ چھُس کھڑا أتی، میانہِ خۄدایہِ، یہِ دۄدٕ پیالہٕ ہٮ۪تھ، یِمن شُرٮ۪ن تہِ دِمہٕ نہٕ گۄڈٕ، مول موج تہِ کرن نہٕ ہُشیار۔ فجرس تام چھُس بہٕ یِتھَے کٔنۍ کھڑا۔ دۄہس تیٖر رٔچھِتھ، دۄہس خاک کٔڑِتھ، یِہِنٛدِ خٲطرٕ پن أنِتھ، اور وۄنۍ گوٚو شامن مسلہٕ، یہِ چھُ صبح صادقس تام کھڑا۔ ییٚتہِ اگر شُرِس پیٚیہِ کالچن گنٹس کھنڈس وُنِندُر کرُن مٲلِس ماجہِ ہِنٛدِ خٲطرٕ، رٮ۪تس تھایکھ مِنت، ترٕ کوٚروٕ مےٚ فلٲنۍ موقعس پٮ۪ٹھ۔ یہِ روٗد برابر کۭتِس کالس؟ فَإِن كُنتَ تَعْلَمُ، میانہِ خۄداے، اگر ژٕ زانان چھُکھ، یعنی واقعتاً چھُکھ ژٕ زانان، أني فعلت ذلك ابتغاء وجهك، اگر چٲنِس علمس منٛز چھُ میانہِ خۄداے کہِ مےٚ چھُ یہِ صرف کوٚرمُت چانہِ رضا خٲطرٕ، اگر واقعی یہِ کٲم چھِ مےٚ چانہِ، أمِس چھُ پننہِ جایہِ اطمینان پوٗرٕ، یہِ چھُ مےٚ کوٚرمُت صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ اگر مےٚ یہِ چانہِ رضا خٲطرٕ چھُ کوٚرمُت، خۄداے، اگر ژٕ زانان چھُکھ یہِ کٲم چھِ مےٚ چانہِ رضا خٲطرٕ کٔرمٕژ، فأفرج لنا فرجة نرى منها السماء، کم سے کم گوٚژھ تیٖژ گیپ میلُن، أسۍ دِمہو توتہِ آسمانس کُن نظر، ہوٲیی یا گاش یا توتہِ کوٚت آسہِ۔ ففرج الله لهم حتى يرون السماء۔ ییٖژ گیپ اچانک پلس کہِ آسمان لوٚگ کیٛاہ یِنۍ أتھۍ، مگر نیرن کتہِ امہِ گیپہِ منٛز؟ اتنی وہ کشادگی اس میں پیدا ہو۔ اتہِ توٚر فکرِ مٲلِس ماجہِ سۭتۍ حسنِ سلوک۔ یہِ چھُ سُہ عمل صالح یُس انسانس مصیبتو وِزِ کیٛاہ یی؟ بکار یی اور بڑیو ہلاکت خیز، مطلب، موقعو پٮ۪ٹھ کڑِ انسانس نٮ۪بر۔ اگر یتھ مسائلن کُن گژھو، یہِ روزِ تھوڑا، مسائل ونو بہٕ پتہٕ، گۄڈٕ مۄکلاو حدیث پاک۔ قال الثاني، دوٚیِم اکھ ووٚتھ۔ وۄنۍ چھُ أمِس تہِ پاوُن کُس یاد؟ عمل صالح۔ اَمہِ ساتہٕ چھِ یِم سُے کانٛہہ عمل تیُتھ یُس أمِس واقعتاً باسان چھُ، یہِ چھُ مےٚ کوٚرمُت کیٛاہ؟ اللہ تعالیٰ سٕنٛدِ رضا۔ أمۍ دوٚیِم ووٚن، اللهم إنه كانت لي بنت عم۔ دوٚپُن، اے میانہِ خۄداے، مےٚ ٲس پِتٕر بیٚنہِ۔ کیٛاہ آسان؟ أحبها كأشد ما يحب الرجال النساء۔ بہٕ اوسُس تٔمِس سۭتۍ محبت کران، سُہ سخت محبت یہِ مردس چھُ زنہِ سۭتۍ ہٮ۪کان۔ انتہٲیی سخت محبت اوس مےٚ کٔمِس سۭتۍ؟ أمِس پِترِ بیٚنہِ سۭتۍ۔ فطلبت الیہا نفسہا۔ لفظی معنی، مےٚ کوٚر أمِس طلب اُہُنٛد نفس، یعنی مےٚ دِژ أمِس دعوت کَمِچ؟ بدکٲری ہٕنٛز، گۄنہٕچ۔ فابت، أمۍ مون نہٕ۔ خبر أمِس کیٛاہ مُشکِلات ٲسۍ گٔمٕتۍ، دوٚپُن، حتی آتیہا ب100 دینار، یوٚت کال نہٕ 100 دینار دِکھ، تیوٚت کال نہٕ۔ دینار چھُ آسان سۄنہٕ سُنٛد۔ 100 دینار اگر دِکھ، تیٚلہِ کرٕ بہٕ چون مطلب پوٗرٕ، نتہٕ نہٕ۔ فسعیت، دپان مےٚ کٔر زبردست محنت۔ کیٛاہ کٔرٕم؟ زبردست محنت۔ حتی جمعت 100 دینار، یہاں تک کہ میں نے 100 دینار جمع کر لیے۔ امہِ خٲطرٕ کٔر مےٚ کوٗشِش، محنت کٔرٕم، کٔرٕم جمع کیٛاہ؟ 100 دینار۔ فلقیتها بها، وہ دینار لے کر میں اس سے اب ملا۔ وۄنۍ چھُ مےٚ پوٗرٕ اطمینان زندگی ہُنٛد، یُس مےٚ اہم مطلوب چھُ، سُہ کیٛاہ گژھِ مےٚ آز؟ حدیث پاکٕکۍ الفاظ چھِ زبردست، ترجمہٕ چھُ کرُن۔ بہرحال، فلما قعدت بین رجلیہا، جب میں اس کی دونوں ٹانگوں کے بیچ میں بیٹھا، یعنی بالکل 100% چھِ تیٲری کمِچ؟ بدکٲری ہٕنٛز۔ قالت، یہِ ٲس نیک خاتوٗن۔ أمۍ ووٚن، یا عبد اللہ، اتق اللہ، ہو خداے سٕنٛدۍ بنٛدٕ، خدایس کھوژ۔ ولا تفتح الخاتم، لفظی معنی چھِ ییٚتہِ انگوٗٹھی مت کھول۔ شارحیٖن لیکھان، مولا علی قاری، کنایۃ عن البکارہ، یعنی انہر چھِ کورِ، یُس کیٛاہ ونان، اللہ تعالیٰ ہن چھُ آسان پردٕ تھوٚمُت، اس کو ناحق انداز سے ختم مت کرو۔ کٔمۍ ووٚن؟ امیُک معنی گوٚو، کوٗر چھِ ٲسمٕژ اللہ تعالیٰ ہس کھوژان، امہِ ساتہٕ تہِ ووٚن أمِس، دوٚپنس، خدایس کھوژ اور یہِ غلط حرکت مہٕ کر۔ یہِ چھُ سُہ موقعہٕ اتٮ۪ن پتھ پھیرُن، یتھ ؤری واد آسن گٔمٕتۍ پلان بناوان، سٲری سبب تھٲے اختیار کٔرِتھ، بظٲہِر چھُ واریاہ مُشکِل۔ ظٲہری نظرن منٛز چھُ انسانس خٲطرٕ واریاہ مُشکِل۔ دپان، یُتھُے أمۍ یہِ ووٚن، فقمت عنہا، بہٕ گوس یکدم تھوٚد ؤتھِتھ۔ مےٚ کٔر نہٕ غلط حرکت۔ سورُے مُہیا گژھنہٕ پتہٕ تہِ ترٛوو مےٚ یہِ، درٛاوُس یُکُن۔ صرف چون ناو ہیوٚت تٔمۍ کورِ، تٔمۍ دوٚپ، "ژٕ کھوژ خۄدایَس۔" بہٕ ہٹیوس سایڈس۔ اللہم، اے سانہِ خۄداے، فإن كنت تعلم أني فعلت ذلك ابتغاء وجهك، اگر ژٕ زانان چھُکھ کہِ یہِ کوٚر مےٚ اَمہِ ساتہٕ صرف چانہِ رضا خٲطرٕ، فأفرج لنا منها، خۄداے ہٹاو تہٕ یہِ کٔنۍ بیہان۔ ففرج الله لهم فرجة، اللہ نے پھر اس میں کشادگی پیدا کر دی۔ 20، حدیث پاکس منٛز چھُ، 20 امہِ کِس روایتس منٛز چھُ، لیکن ابھی نکل نہیں سکتے تھے۔ کنہِ ہٹے بیہان، مگر نیٖرِتھ ہیٚکہِ ہا نہٕ وُنہِ تہِ۔ اتھ پٮ۪ٹھ تہِ کرٕ بہٕ کینٛہہ چیٖز عرض، گۄڈٕ مۄکلاو حدیث پاک۔ وقال الآخر، ترٛیٚیِم ووٚتھ۔ أمۍ ووٚن، اللہم، اے میانہِ خۄداے، انی کنت استاجرت اجیرا بفرق ارز، میانہِ پروردگار، مےٚ اوس اکھ موٚزوٗر اوٚنمُت توٚملہٕ کینٛہہ پیمانہٕ کِس لفظس پٮ۪ٹھ۔ فرق چھِ اصلی ونان، مکیال یسع 16 رطلا، عربی پیمان مطٲبق چھِ اتھ منٛز 16 رطل آسان۔ تقریباً چھِ یِم بنان، یوٚتام مےٚ ذہنس منٛز چھُ پٮ۪وان، 3 صاع۔ 1 صاع چھُ بنان 3.5 کِلوٗ۔ 3.5 کِلوٗ ضربہِ 3، 10.5 کِلوٗ توٚمُل چھُ أمِس سۭتۍ گوٚمُت کیٛاہ؟ لفظ۔ یہِ ہسا دِمے بہٕ ژےٚ موٚزوٗری، اَمہِ خٲطرٕ اوٚنُم یہِ موٚزوٗرۍ پٮ۪ٹھ۔ یہِ آو، کوٚرُن پنُن کامہِ دۄہ۔ فلما قضى عمله، یُتھُے أمۍ پنٕنۍ کٲم پوٗرٕ کٔر، قال اعطني حقي، دوٚپُن، دِ حظ مےٚ حق۔ یہِ مےٚ سۭتۍ لفظ چھِ کیٛاہ؟ 10.5 کِلوٗ۔ فعرضت عليه حقه، مےٚ دوٚپُس، رَٹ سا، نہِ سا۔ اور واللہ اعلم، أمِس کیٛاہ اوس ذہنس منٛز، فتركه ورغب عنه، أمۍ ژھُن ترٛٲوِتھ، أمۍ مون نہٕ کِہیٖنۍ، وۄنۍ کوٚر نہٕ زن رغبتٕے، اُکُن ووٚتھ تہٕ درٛاو۔ أمۍ نیوٗ نہٕ یہِ وٕچھِتھ کٔرِتھ اصل پٲٹھۍ سورُے کینٛہہ۔ أمۍ یہِ درٛاو واپس۔ فلم أزل أزرعه حتى جمعت منه بقرا وراعيها۔ ییٚتٮ۪ن چھُ لفظ یِوان، میں اس کو برابر بوتا رہا۔ اَمیُک معنی گوٚو بظٲہِر تیٚلہِ چھُنہٕ یہِ توٚمُل اوسمُت کینٛہہ، تیٚلہِ کیٛاہ؟ دانہِ۔ دانہِ۔ أرُض چھِ وَنان عربی پٲٹھۍ دۄنوٕنی، دانٮ۪س تہِ تہٕ۔ بہٕ روٗدُس مُسلسل اَتھ زِراعت کران۔ یا مُمکِن چھُ بہٕ روٗدُس یہِ مُسلسل بڑراوان، یِتھ کٔنۍ زِراعتُک مقصوٗد چھُ۔ حتیٰ کہِ مےٚ کٔرۍ اَمہِ ذٔریعہٕ واریاہ گُپن تہٕ واریاہ پٔہلۍ جمع۔ یہِ سمیو، بڑیو، بڑیو، اَتھ سۭتۍ گٔے واریاہ گُپن جمع اور تِمن رچھن وٲلۍ تِم غلام ٲسۍ آسان تَتھ دورس منٛز، تِم تہِ گٔے۔ یہِ بنیو بوٚڑ بارٕ اکھ کیٛاہ؟ زن چھُ یِتھ کٔنۍ وٕنکیٚن کِس دورس منٛز بینکس منٛز تھوٚو، کیٛاہ چھِ تَتھ وَنان؟ فِکسٕڈ چھِ سا وَنان؟ تِتھَے کٔنۍ زَن اوس فِکسٕڈ أمِس نِش، تہٕ أمۍ نیوٗ یہِ بڑرٲیِتھ، یہِ گوٚو بڑان بڑان گُتُل، اَتھ سَمے گُپن تہِ گُتٕلۍ اور رچھن۔ یہِ تہِ چھُنہٕ یِوان کینٛہہ، بہٕ تہِ چھُس بڑراوان، پکان چھُ ہُنٛد کال۔ فجاءني، واریاہ کالہٕ پتہٕ آو مےٚ یہِ نفر۔ فقال اتق الله ولا تظلمني وأعطني حقي۔ دوٚپُن، ہو، خدایس کھوژ، مےٚ مہٕ کر ظُلم کینٛہہ، مےٚ دِ سُہ پنُن حق۔ خدایس کھوژ، مےٚ پٮ۪ٹھ مہٕ کر ظُلم، مےٚ دِ سُہ پنُن کیٛاہ؟ 10.5 کِلوٗ توٚمُل۔ فقلت اذهب إلى ذلك البقر وراعيها۔ مےٚ دوٚپُس، نیر گژھ، ہُہ چھی ہُم گُپن، بیٚیہِ یِم رچھن وٲلۍ، نیر نِکھ، یہِ چھُے چون حق، یِہوٚے چھُ چون، نِکھ۔ فقال اتق الله ولا تهزأ بي۔ دوٚپُن، او، ٹھٹھٕ مہٕ کر مےٚ سۭتۍ، خدایس کھوژ، خدایس کھوژ۔ نو، مےٚ چھُ 10.5 کِلوٗ، ژٕ چھُکھ مےٚ ونان اورٕ کھیوٚل۔ مےٚ سۭتۍ مہٕ کر کیٛاہ؟ مذاق مہٕ کر کینٛہہ، یہِ مےٚ حق چھُ تی دِ۔ فقلت لا أهزأ بك، مےٚ دوٚپ، نہ، بہٕ چھُسے نہٕ مذاق کران۔ فخذ ذلك البقر وراعيها، نیر ہُم گُپن نِکھ، بیٚیہِ نِکھ یِم کم۔ فأخذه فانطلق بها، أمۍ تہِ تُلۍ تہٕ درٛاو، پوٚت نظرا تہِ دِژٕن نہٕ۔ أمِس ٲسۍ 10.5 کِلوٗ توٚمُل، اَتہِ کیٛاہ چھُ وۄنۍ؟ اَتہِ چھِ کھیوٚل جمع گوٚمُت، یہِ ووٚتھ تہٕ درٛاو۔ فإن كنت تعلم، اے میانہِ خداے، اگر ژٕ زانان چھُکھ، إني فعلت ذلك ابتغاء وجهك، کہِ یہِ سورُے چھُ مےٚ کوٚرمُت چانہِ رضا خٲطرٕ، فأفرج ما بقي، یہِ وۄنۍ باقٕے روٗد سُہ کر تہٕ وۄنۍ دوٗر میانہِ خداے۔ ففرج الله عنهم، اللہ نے پتھر کو ہٹا دیا اور تینوں یہ صحیح سالم وہاں سے۔ صاحب مشکاتس چھُ یہِ حدیث پاک نقل کٔرِتھ ونُن صرف یُتُے کہِ مٲلِس ماجہِ سۭتۍ حسنِ سلوک، تِمن سۭتۍ اصل پٲٹھۍ پیش یُن، یہِ چھُ انسانس بنان کیٛاہ؟ مصیبتن منٛز چھُٹکارُک کیٛاہ؟ اس لیے مٲلِس ماجہِ سۭتۍ کوٚر حسنِ سلوک۔ اگر پنٕنۍ مستقبلٕچ زندگی بہتر چھِ بناوٕنۍ، تتھ خٲطرٕ چھُ حل یہِ کہِ تِمن سۭتۍ یی اصل پٲٹھۍ انسان پیش، تِہنٛدۍ ضروٗریات کرِ پوٗرٕ، تِہنٛز فرما بردٲری کرِ اور تِہُنٛد دِل کرِ تمہِ آیہِ خۄش کہِ کُنہِ ساتہٕ ونہِ پروردگارس، خدایا، مےٚ چھُ یہِ مول موج اوسمُت رٲضۍ، بس تمہِ کہِ پاسہٕ کر تہٕ میون یہِ مشکل حل۔ اللہ تعالیٰ کرِ ضروٗر تُہُنٛد مسلہٕ۔ صاحب مشکاتن چھُ غرض یہِ حدیث پاک اننُک بالکل یِژٕے ہن۔ مگر وۄنۍ چھِ کینٛہہ مسائل اتھ منٛز۔ نمبر 1، یِمو دوٚپ، امہِ ساتہٕ تُہۍ پٲیِو کینٛہہ یاد کیٛاہ؟ اعمالِ صالح، ییٚمہِ کہِ وسیٖلہٕ تُہۍ کیٛاہ کٔرِو؟ دُعا کٔرِو۔ اَتہِ توٚر فِکرِ اعمالِ صالحن ہٕنٛدِ وسیٖلہٕ ہٮ۪کو کیٛاہ کٔرِتھ؟ بلکہِ کرُن پزِ مُشکِل وِزِ، مُشکِل وِزِ پزِ کرُن۔ حضرت نبی اکرم صلی اللہ علیہ وسلم چھِ یہِ واقعہ نقل کران، تِہنٛدۍ تعریٖفٕے چھِ کران یِمن نفرن ہٕنٛدۍ۔ تہٕ ییٚمیُک معنی گوٚو، یہِ کیٛاہ چھُ؟ اعمالِ صالح کہِ وسیٖلہٕ دُعا کرُن، یہِ چھُ مطلوب، یہِ چھُ پسندیدہ۔ اَمہِ موٗجوٗب کوٚر نا نبی علیہ السلامو یہِ واقعہ نقل۔ اس لیے انسانس اولاً پزن اعمالِ صالحہ تِتھۍ کرٕنۍ تہِ۔ اور اگر کُنہِ ساتہٕ کانٛہہ مسلہٕ بنیو، پتہٕ ووٚن کیٛاہ؟ امہِ کہِ برکت چھُ پروردگار کیٛاہ کران؟ عمل صالح وٲلۍ اولیاء کرام، بزرگان دین، تِم ہٮ۪کوکھا وسیٖلہٕ أنِتھ کِنہٕ؟ پروردگارا، دستگیٖر صٲبنہِ پاس کر میون مُشکِل حل۔ یہِ چھُ مسلہٕ، اتھ چھُ اکھ طبقہٕ کران نکار۔ مگر حقیٖقت چھِ یہِ کہِ یہِ چھُ قرآن پاک سۭتۍ تہِ ثٲبت، احادیثو سۭتۍ تہِ ثٲبت، اور پوٗرٕ اُمتُک تعامُل چھُ أتھۍ پٮ۪ٹھٕے کہِ دوستانِ خۄداے، خۄداے سٕنٛدۍ ٹٲٹھۍ بنٛدٕ تہِ ہٮ۪کوکھ دُعا وِزِ کیٛاہ کٔرِتھ؟ قرآن پاکس منٛز چھُ، یہوٗدۍ ٲسۍ زمانہ جاہلیتس منٛز، ییٚلہِ تِمن ہُمن مُشرِکن سۭتۍ لڑٲے ٲس گژھان، سورہ بقرہس منٛز چھُ، تِم ٲسۍ ونان، سورہ بقرہس منٛز، "وكانوا يستفتحون على الذين كفروا"، یہ کافروں کے خلاف فتح مانگا کرتے تھے پہلے نبی علیہ السلام کے وسیلے سے۔ تفسیر ابن کثیرس منٛز چھُ لیکھان، دپان ٲسۍ، سانہِ خۄداے وسیلہٕ نی نبی آخر الزمان صلی اللہ علیہ وسلم، تِہنٛدے پاس کرتا اَسہِ کامیٲبی کمن پٮ۪ٹھ؟ اللہ تعالیٰ، "فلما جاءهم ما عرفوا"، پتہٕ ییٚلہِ سُہ نبی آوُکھ یِمن پرٛزناوان تہِ ٲسۍ، "كفروا به"، پتہٕ کوٚرُکھ انکار، "فلعنة الله على الكافرين"، لعنت یِمن کٲفرن پٮ۪ٹھ۔ موجودہ اسرائیل چھُ سورُے أتھۍ لعنتسٕے لایق۔ اتہِ توٚر فکرِ تفسیر ابن کثیر کہِ تفسیر مطٲبق کہِ زمانہ جاہلیتس منٛز تہِ ٲسۍ کیٛاہ؟ توسل تِم کران اور قرآن پاکن کوٚر یہِ نقل۔ بخاری شریفس منٛز چھُ کتاب الاستسقاءس منٛز روایت، یُتھُے نہٕ روٗد اوس مدینہ پاکس منٛز پٮ۪وان کِہیٖنۍ، حضرت عمر رضی اللہ تعالیٰ عنہ ٲسۍ حضرت عباس رضی اللہ عنہ ونان۔ اکہِ دۄہ کھٲلِکھ تِم برونٛہہ کُن، دوٚپُکھ، "پروردگار، ییٚلہِ ٹوٹھ نبی صلی اللہ علیہ وسلم ٲسۍ، أسۍ ٲسۍ تِہنٛدِ وسیلہٕ تۄہہِ کیٛاہ کران؟ دُعا منٛگان، سُہ اوسُکھ روٗد ترٛاوان۔ آز چھِ أسۍ انان تِہنٛدۍ چچہِ باب حضرت عباس وسیلہٕ، اَسہِ ترٛاو۔" اللہ تعالیٰ اوس کیٛاہ کران؟ یِتھے کٔنۍ چھِ بیٚیہِ تہِ واقعہ، أکِس نابینا سُنٛد تہِ چھُ واقعہ حدیث پاکس، مشکوٰۃ شریفسٕے منٛز چھُس۔ تٔمِس ہیٚچھنووُکھ دُعہٕے یہِ، ژٕ دٔپۍ زِ خۄدایَس وسیلہٕ مےٚ نبی رحمت صلی اللہ علیہ وسلم۔ اور اُمتس منٛز یِم تہِ اولیاء کرام وُنیُک تام چھِ گُزریمٕتۍ، معروف علماء، سٲری چھِ اَمہِ توسلٕکۍ قائل۔ تۄہہِ آسِوٕ یاد، برونٛہہ ٲسۍ سُہ نعت شریف پران، "خدایا بحق بنی فاطمہ کہ بر قول ایماں کنم خاتمہ۔" خدایا وسیلہٕ مےٚ بنی فاطمہ، اَسہِ کٔرۍ زِ خاتمہٕ کتھ پٮ۪ٹھ؟ بر قول ایمان، ایمان کِس قولس، کلمس پٮ۪ٹھ کٔرۍ زِ خاتمہٕ۔ أڑۍ چھِ دپان، یہِ گوٚو شرک۔ شرک کیازِ گوٚو؟ شرک گوٚو کٲنٛسہِ غیر اللہس عبادت کرٕنۍ، تٔمِس دِنۍ کانٛہہ سۄ خاص صفت یۄس خۄدایس سۭتۍ کرِ۔ یتھ منٛز کیٛاہ چھُ؟ ییٚتہِ چھُ منٛگُن دُعا کٔمِس؟ خۄدایس چھُ دپان، مےٚ چھُنہٕ بظٲہِر پنُن ہاونہٕ خٲطرٕ کینٛہہ، وسیلہٕ مےٚ کُس؟ فلٲنۍ چون ٹوٹھ بنٛدٕ۔ یہِ کیٛازِ؟ اَسہِ تٔمِس بنٛدس چھَنہٕ پَے تہِ آسان کِہیٖنۍ، بہٕ اَنہوس وسیلہٕ۔ ییٚمِس بنٛدس أسۍ وسیلہٕ اَنو، تٔمِس چھُنہٕ اَتھ منٛز دخل۔ تہٕ یہِ کِتھ کٔنۍ ہیٚکہِ شرک گٔژھِتھ؟ شرکس تہٕ اَتھ چھُنہٕ واٹھٕے کانٛہہ مان۔ سمجھ آو؟ بہرحال، اس لیے یہِ توسل۔ ہاں، البتہ أڑۍ چھِ غلو کران وسیلُک، أڑۍ نِوان غلط مطلب۔ سُہ چھُ ذہنس منٛز تھاوُن۔ أڑۍ چھِ مانان وسیلُک معنی گوٚو یہِ کہِ أسۍ ہٮ۪کو نہٕ خۄدایس مٔنگِتھ کینٛہہ، نعوذ باللہ من ذلک۔ کٔمِس؟ خۄدایس ہٮ۪کو نہٕ مٔنگِتھ۔ اَسہِ چھُ منٛگُن کٔمِس؟ شیخ العالمس۔ سُے واتنایہِ سون درخواست کٔمِس؟ پتہٕ ییٚلہِ تورٕ گژھِ، یہِ چھُ شرکیہ سیوٚدُے کتھا، اتھ توسلس چھُنہٕ کٕہٕنۍ مطلب قائل۔ علماء حقو منٛز چھُنہٕ کٕہٕنۍ امیُک۔ آوا سمجھ؟ یہِ چھُ غلط، یہِ چھُنہٕ توسل۔ اَسہِ دِوان مثال، دپان، یِتھ کٔنۍ ججس نِش چھا پانے ہٮ۪کان گٔژھِتھ، تور پٮ۪وان کیٛاہ نیُن؟ وکیٖل۔ یِتھے کٔنۍ چھُ وکیٖل کرُن کمہِ خٲطرٕ؟ تہٕ نعوذ باللہ من ذالک، ججس تہٕ خۄدایس کٔروا تۄہہِ کُنی کتھا؟ ججس خٲطرٕ اگر وکیٖل ضروٗرت چھُ تہٕ خۄدایس خٲطرٕ تہِ یہِ چھُ غلط تصور۔ یہِ توسل چھُنہٕ صحیح۔ اور أڑۍ چھِ امہِ کھۄتہٕ تہِ ظُلم کران، یِم پران شیخ عبدالقادر شیئا للہ، تِم چھِ دپان، اے شیخ عبدالقادر جیلانی، خۄداے اوٚنُے وسیٖلہٕ کینٛہہ دِتھ۔ یا شیخ سید عبدالقادر شیئا للہ معنی کیٛاہ گوٚو؟ اے شیخ عبدالقادر جیلانی، وسیٖلہٕ اوٚنُے اللہ۔ یہِ چھُ بالکل ستیاناس، یہِ چھُ اُلٹہٕ۔ سمجھ آو؟ اس لیے گژھن سٲری چیٖز پاس۔ وۄنۍ توٚر فکرِ تۄہہِ جٲیز توسل کیٛاہ گوٚو؟ جٲیز توسل گوٚو، خۄدایا، وسیٖلہٕ نی حضرت دستگیٖر صٲب تِہنٛدے پاس کر کیٛاہ؟ وسیٖلہٕ نی شیخ العالم رحمۃ اللہ علیہ ہٕنٛدے پاس کر مسلہٕ حل۔ اور یہِ تہِ چھُ تھاوُن ذہنس منٛز، شیخ العالمس چھُنہٕ اتھ سۭتۍ کِہیٖنۍ۔ دستگیٖر صٲبس چھُنہٕ امِچ پاے، یہِ چھُ براہ راست منٛگُن کٔمِس؟ اتھ منٛز کیٛازِ ہیٚکہِ شرک؟ سمجھ آو حظ؟ اگر یہِ تھایہِ ذہنس منٛز کہِ أسۍ ہٮ۪کو نہٕ خۄدایس مٔنگتھٕے، اَسہِ چھُ منٛگُن دستگیٖر صٲبس، سُے واتنایہِ سٲنۍ عرضی کٔمِس تام؟ یہِ چھُ انتہٲیی شرکیہ، کیٛاہ ونان تصور۔ آو یہِ مسلہٕ تہِ سمجھ؟ یہِ مسلہٕ پیوٚو یتھ پٮ۪ٹھ یاد کہِ یِمو ترٛٮ۪نوَیو أنۍ وسیٖلہٕ کیٛاہ؟ پنٕنۍ اعمال۔ ترٛیٚیِم مسلہٕ، یتھ اُمتس منٛز اسہِ چھُ مسلہٕ یہِ کہِ میانُن نفقہ یُس اولادس پٮ۪ٹھ چھُ لٲزم آسان عیالُک، اتھ منٛز چھِ شُرۍ گۄڈٕنیتھ، مول موج پتہٕ۔ آوا سمجھ؟ گۄڈٕنیتھ چھُ کٔمۍ سُنٛد نان و نفقہ وٲجِب؟ پتہٕ؟ آوا سمجھ؟ یعنی اکھ اولاد چھُ، أمِس چھُ نان و نفقہ واجب، خاندارنہِ ہُنٛد، شُرٮ۪ن ہُنٛد، نابالغ شُرٮ۪ن ہُنٛد۔ بالغ شُرٮ۪ن ہُنٛد چھُنہٕ آسان مٲلِس پٮ۪ٹھ کِہیٖنۍ۔ گژھِ کرِ موٚزوٗرۍ، کھیٚیہِ پانس، مٲلِس کیٛاہ؟ ہے وراثت ییٚلہِ مول دُنیا منٛز نیرِ، سۄ تری پتہٕ۔ سمجھو؟ مول موج اگر محتاج آسہِ، تِمن آسہِ نہٕ پنُن کِہیٖنۍ، تیٚلہِ چھُ اولادن لٲزم مٲلِس ماجہِ ہُنٛد خرچہٕ تہِ تُلُن، أمِسٕے اولادس چھُ ضروٗری۔ مگر بہٕ چھُس ونان، گۄڈٕ کُل کٔمۍ سُنٛد چھُ؟ گۄڈٕ چھُ شُرٮ۪ن ہُنٛد، پتہٕ چھُ مٲلِس ماجہِ ہُنٛد۔ چھُ تِہُنٛد تہِ، مگر درجہٕ چھُ گۄڈٕنیتھ۔ تہٕ سوال یہِ کیٛاہ اوس اُلٹہٕ کران یہِ نفر؟ یہِ اوس گۄڈٕنیتھ دِوان کٔمِس؟ شُرۍ وزن تِمن دیُت نہٕ، یہِ اوس غلط کران۔ سمجھ آو سوال؟ جواب نمبر 1 چھُ یہِ کہِ مُمکِن چھُ بنی اسرائیلس منٛز آسہِ ہا اُلٹہٕ۔ تتہِ آسہِ ہا گۄڈٕنیتھ کیٛاہ؟ شریعت یہِ گۄڈٕنیتھ آسہِ کٔمۍ سُنٛد؟ اور دوٚیِم اولاد۔ آوا سمجھ؟ اس لیے گژھِ نہٕ اشکال۔ یا بیٛاکھ جواب چھُ امہِ کھۄتہٕ شاندار یہِ کہِ اصل ٲسۍ نہٕ شُرۍ فاقے کِہیٖنۍ۔ کم۔ تِمن اوسُکھ پنُن غذا کالے دیُتمُت۔ وۄنۍ ییٚلہِ دۄد اوٚنُکھ، تِمن اوس نہٕ عادت دۄد چٮ۪نس۔ ہاں۔ تِمو لوگ یِتھ کٔنۍ نانگڑ شُرٮ۪ن پتہٕ عادتٕے، بیٚیہِ کیٛاہ کرنس؟ نانگڑ وۄنۍ دِیِو سا بیٚیہِ۔ تو تِمن ہُنٛد واجبی حق اوس أمۍ کیٛاہ کوٚرمُت؟ سُہ اوس کالے گوٚمُت ادا۔ سُہ آسٮ۪کھ ماجہِ دیُتمُت یا کٲنٛسہِ کالے دیُتمُت، یہِ اوس نہٕ وۄنۍ تِمن ہٕنٛدِ واجبی حقُک مسلہٕ۔ آوا وۄنۍ سمجھ؟ اس لیے گژھِ نہٕ اشکال۔ حدیث پاک اکھ گوٚو بوزُن، بیٛاکھ گوٚو حدیث پاک کِس تحس منٛز ؤسِتھ یِم چیٖز پتہٕ رلاوٕنۍ شریعت کٮ۪ن اصوٗلن ضٲبطن سۭتۍ، یہِ چھُ آسان اہم۔ بہرحال، امہِ سۭتۍ توٚر یہِ فِکرِ کہِ مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرُن چھُ کیٛاہ؟ انسانس مُصیبتن منٛز نٮ۪بر کڑنُک ذٔریعہٕ بنان۔ یِتھے کٔنۍ دوٚیِم بیٛاکھ مسلہٕ یُس أمۍ پِترِ بیٚنہِ ہُنٛد ووٚن، عفت تہٕ پاک دامنی تہِ چھِ انسانس مُصیبتو نِش بچاوان۔ امام نووی رحمہ اللہ اتھ حدیث پاکس پٮ۪ٹھ لیکھان، وفيه فضل العفاف والانكفاف عن المحرمات لا سيما بعد القدرة عليها۔ امہِ حدیث پاک چھِ تران فکرِ پاک دامنی ہٕنٛز تہٕ گۄناہو نِش بچنٕچ فضیلت، خاص طور سے تتھ پٮ۪ٹھ قدرت گژھنہٕ پتہٕ۔ یہِ اوس پوٗرٕ قدرت تھاوان بدکٲری پٮ۪ٹھ، اس کے باوجود بچا۔ یہِ چھُ نقل کران نبی علیہ السلام یِہنٛدِس شانس منٛز، یِم کۭتیاہ زبردست انسان۔ سون دور چھُ وٕنکیٚن یِہوٚے سورُے بے حیٲیی ہُنٛد دور، یتھ منٛز چھُ واریاہ فضیلت، اکھ انسان روزِ یِمو ساروی خرافاتو نِش پتھ، پنُن پان بچایہِ یِمو بے حیٲیو نِش، پننِس پانس کرِ حفاظت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے حفاظت۔ یہِ چھُ معاملہٕ واریاہ سنگین۔ انسانس چھُ امہِ قٕسمٕکہِ یِتھِ موقعو گۄناہو نِش بچُن واریاہ مُشکل آسان۔ بس ییٚمِس اللہ تعالیٰ پنٕنۍ رٲچھ کرِ، نتہٕ چھُ واریاہ مُشکل۔ سیدنا حضرت یوسف علیہ الصلوۃ والسلامن ہُنٛد واقعہ چھُ قرآن پاکس۔ حضرت یوسف علیہ الصلوۃ والسلام فرمان لاسٹس دپان، وما ابرئ نفسی، بہٕ نا چھُس نہٕ پننِس پانس بری ونان، ان النفس لامارۃ بالسوء، یہِ نفس چھُ بُرٲیی ہُنٛد حُکم دِوان، یہِ چھُ پکناوان بُرٲیی کُن، الا ما رحم ربی، مگر ییٚمِس پٮ۪ٹھ رحم کرِ میون پروردگار، سُے ہیٚکہِ بٔچِتھ۔ یِتھِس موقعس پٮ۪ٹھ نٮ۪بر نیرُن چھُ واریاہ مُشکل، مگر اتھ چھِ پروردگار سٕنٛدِ طرفہٕ مراتب تہِ تِتھی۔ بُزرگس أکِس متعلق چھُ واقعہ لیکھِتھ، فرماوان، مےٚ گوٚو ناو وٕنکیٚن ذہن منٛز مٔشِتھ۔ دَپان، أسۍ درٛاے مدیٖنہ پاک پٮ۪ٹھ حجس، زٕ سٲتھی۔ وۄنۍ ذوالحلیفہ وٲتۍ نٮ۪بر کُن، اُکنُے وۄنۍ چھُ احرام کَڑُن تہٕ أسۍ چھِ خۭمس منٛز۔ مےٚ چھُ بیٛاکھ سٲتھی، أمِس دوٚپ مےٚ، "نیر ژٕ اَن کینٛہہ کھٮ۪نہٕ خٲطرٕ"، سُہ درٛاو۔ سلیمان ابن یسار کِنہٕ یُتھُے ہیوٗ کیٛاہ تام چھِ یِم بٔڑۍ بُزرگ۔ سُہ ییٚلہِ گوٚو، بہٕ چھُس خۭمس منٛز کُنُے زوٚن۔ اتٮ۪ن یِم اعرابی چھِ بِہِتھ، یِمو منٛز آیہِ زٔنۍ اکھ۔ خوٗبصوٗرت زٔنۍ اکھ آیہِ، یہِ آیہِ ٹٮ۪نٹس نِش، أتھۍ خیمس نِش۔ دوٚپُن، أمۍ کٔر کٲم، أمۍ تُل نقاب مےٚ نِش تھوٚد، أمۍ کٔرۍ حرکات سیوٚد، یہِ ٲس دعوت دِوان کٔمِچ؟ بدکٲری۔ وۄنۍ مےٚ کٔر کٲم، مےٚ لگوو کلہٕ بۄن کُن زنٛگ، بہٕ چھُس کھڑا رکوع کِس حالتس منٛز تہٕ بہٕ چھُس زارو قطار ودان، یِتھ کٔنۍ چھُس بہٕ ودان کہِ انتہا گٔے۔ أمِس تہِ باسیو خبر کیٛاہ تہٕ یہِ زٔنۍ ژٔج۔ بہٕ چھُس واریاہس کالس، مےٚ چھَنہٕ پَے یوٗت کال مےٚ ہُہ بیٛاکھ سٲتھی آو اورٕ تہٕ تٔمۍ ییٚلہِ مےٚ حال اوس، دوٚپُن، کیٛاہ؟ دوٚپُن، بہٕ چھُس تٔمِس دَپان، ٹالَن، دوٚپُن، نہ، نہ، ژٕ وَن سیوٚد مسلہٕ کیٛاہ گوٚو؟ مےٚ دوٚپُس، ہُہ معاملہٕ گوٚو یِتھ کٔنۍ۔ مےٚ چھُ زارو قطار واریاہس کالس روٗد مےٚ یِتھَے کٔنۍ أتھۍ حالس منٛزٕے۔ تہٕ یوٗت کال سۄ پانے دفع گٔے تہٕ بہٕ کوٚرُس، اللہ تعالیٰ ہن کٔر مےٚ حفاظت۔ دوٚپُن، وۄنۍ ییٚلہِ أسۍ گٔے حج مۄکلو کٔرِتھ، حج کرنہٕ پتہٕ وُچھ مےٚ حضرت یوسف علیہ الصلوۃ والسلام خوابس منٛز۔ وۄنۍ حضرت یوسف علیہ الصلوۃ والسلام، یُتھُے مےٚ ووٚن، تُہۍ کم حظ؟ دوٚپُکھ، بہٕ چھُس یوسف علیہ۔ مےٚ دوٚپ، ہتہٕ حظ پیغمبر، یہِ بنی اسرائیل؟ دوٚپُن، آ، بہٕ چھُس سُے۔ دوٚپُس حظ، تُہُنٛد واقعہ کوٗتاہ عجیٖب قرآن پاکس منٛز۔ زبردست چھُ پروردگارن تُہُنٛد واقعہ بیان کوٚرمُت۔ کوٗتاہ شاندار واقعہ۔ دوٚپُن، چون واقعہ تہِ چھُنہٕ کم کینٛہہ، یہِ ژےٚ یَوٕ کوٚرُتھ۔ کمو ووٚن؟ سُہ تہِ چھُنہٕ کم کینٛہہ، یہِ ژےٚ یَوٕ کوٚرُتھ۔ سُہ تہِ چھُنہٕ کم کینٛہہ واقعہ۔ بہرحال، یِتھِس موقعس پٮ۪ٹھ بچُن، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ واریاہ بوٚڑ اعزاز۔ أکِس بُزرگس ٲسۍ وَنان خواجہ مُشکی۔ کیٛاہ ٲسۍ وَنان؟ تِمن اوس خوشبوٗ یِوان ژۄپٲرۍ، یَپٲرۍ تِم پَکان ٲسۍ، زبردست ٲس آسان خوشبوٗ۔ تِمن پیوٚو ناوٕے پَتہٕ کیٛاہ؟ اَکہِ دۄہ کوٚرُکھ أکِس اصرار، دوٚپُن، نہ حظ، تۄہہِ کِتھ کٔنۍ یہِ خوشبوٗ یِوان؟ اوترٕ تہِ چھُو نہٕ تُہۍ مَتھان، یہِ کَپٲرۍ یِوان؟ ییٚلہِ یہِ زیادٕ یِم کَریو ٹالنٕچ کوٗشِش، تٔمۍ تہِ مون۔ دوٚپُس، اچھا بوز۔ بہٕ اوسُس مول دُکانَس پٮ۪ٹھ آسان، أسۍ ٲسۍ کٕنان یہِ، تجارت کران دُکانَس پٮ۪ٹھ۔ اَکہِ دۄہ گٔے کٲم، مےٚ آو یہِ، بانڈی ٲس تِمن دورس منٛز تِم لونڈی آسان۔ سۄے لونڈی آیہِ دُکانس پٮ۪ٹھ، أمۍ تُلۍ گُتُلۍ سودا، مول چھُ کوٚتام گوٚمُت، اَتٮ۪ن چھُس بٕے۔ دوٚپُن، یُتھُے أمۍ یہِ سودا، مےٚ تُل پونٛسہٕ، دوٚپُن، ژٕ یہِ مےٚ سۭتۍ تہٕ گرِ دِیہِ میٲنۍ مٲلکَن دِیہِ پانَے۔ دوٚپُن، کوٚت حظ، مےٚ چھِ پونٛسہٕ رَٹٕنۍ۔ دوٚپُن، بہٕ ییٚلہِ اَندر ژاس حویلی منٛز تہٕ اَتہِ چھِ زبردست أہنٛز مالکَن پٲرٲیِتھ۔ تٔمۍ کَرنوو گۄڈٕنیتھٕے سورُے بنٛد، دِژٕن بدکٲری ہٕنٛز دعوت۔ دوٚپُن، مےٚ یُتھُے ہِچکِچاہٹ کٔر، تٔمۍ دوٚپ، دوٚپُن، ییٚتہِ نیرَکھ نہٕ صحیح سالِم واپس کِہیٖنۍ۔ اور تیُتھ لگاوہو الزام، ژٕ روزکھ نہٕ کُنہِ لایق۔ بہٕ گوٚوُس زبردست حٲران، بہٕ کیٛاہ کرٕ؟ مےٚ چھُنہٕ کِہیٖنۍ سمجھ یِوان، زبردست پریشان گوٚوُس بہٕ۔ تَتھ کٲشِر پٲٹھۍ وَنان آگے پَتہٕ کَم چھِ، تی حالت گٔے۔ وۄنۍ مےٚ ترٛوو اللہ تعالیٰ ہَن ذہنَس منٛز، مےٚ دوٚپ، بہٕ گژھٕ بیت الخلا۔ دوٚپُن، أمۍ دوٚپ یِمَن، ہے، جلدی یہِ نِیُن کوٚت؟ بیت الخلا۔ بہٕ ییٚلہِ بیت الخلاہَس منٛز ژاوُس، ناپٲکی یۄس ٲس، سۄ تُج مےٚ، مٔژھٕم سٲرٕے پانَس۔ بہٕ ییٚلہِ اورٕ درٛاوُس تہٕ أمۍ ییٚلہِ وُچھ تہٕ أمِس گٔے نا وۄنۍ ذلیٖل اوٚنمُت، ژھٕنن یہِ نٮ۪بر کٔڑِتھ۔ دوٚپُن، بہٕ ییٚلہِ درٛاوُس اَتٮ۪ن نٮ۪بر تہٕ مےٚ چھِ رۄپَے اَکھ، تَتھ أنِم کیٛاہ تام صابنہ اورٕ یورٕ تہٕ تَمہِ دورٕچ کوٚرُم سرٛان کۄلہِ نِش تہٕ آوُس گرٕ۔ وۄنۍ کالچَن ییٚلہِ بہٕ شۄنٛگُس، نفرا اَکھ آو۔ دوٚپُن، آز کٔرٕتھ ژےٚ کٲم زبردست۔ وَلہٕ وۄنۍ مَتھے بہٕ ژےٚ عطرِ پھَشا اَکھ تَمہِ نجاست بدلہٕ۔ دوٚپُن، أمۍ موٚتھ مےٚ عطرِ پھَش جسمس۔ بس بہٕ ییٚلہِ بیدار گوس تہٕ سُہ خوشبوٗ چھُنہٕ مےٚ وۄنۍ وُمرِ ژلان۔ بہٕ خبر کۭتیاہ سرٛان کرٕ، سُہ چھُ مےٚ وُنہِ تہِ یِتھَے کٔنۍ۔ اَمے موٗجوٗب پیوٚو یِمن ناوٕے کیٛاہ؟ خواجہ مُشکی رحمتہ اللہ۔ اللہ تعالیٰ چھُ نوازان اَتھ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پاک دامنی عطا۔ خداے کٔرِنۍ پاک دامنی۔ ترٛیٚیِم نفرن أکۍ، أمۍ کیٛاہ ووٚن؟ دوٚپُن، میٛانیو کیٛاہ؟ أمۍ سٕنٛز کٲم تہِ چھِ عجیٖب۔ یہِ کُس وٕچھِ یِہُنٛد یہِ؟ اہن حظ، أمۍ کوٚر موٚزوٗرۍ دۄہ، سُہ ووٚتھ تہٕ درٛاو۔ أمۍ تھوٚوُس جمع کٔرِتھ، کٔرنَس واریاہ زیادٕ، بڑرونَس، پَتہٕ دیُتنَس۔ سورُے۔ زبردست کٲم۔ یہِ ہیٚکہِ سُے کٔرِتھ۔ وۄنۍ ییٚمِس ماتحت مُلٲزِم آسن، سُہ آسہِ سونٛچان، یِہٕنٛدِس تنخواہَس منٛز کیٛاہ کٹوتی کرٕ بہٕ، کُنہِ پٲٹھۍ روزٮ۪کھ پتہٕ، یِمن کیٛاہ تارٕ بہٕ فِکرِ۔ سُہ تہِ سونٛچہِ پانس، بہٕ کیٛاہ چھُس پننِس حالس پٮ۪ٹھ کران۔ اور بیٛاکھ چھُ یہِ کہِ یہِ چھُ سونٛچان، اہن حظ، میانہِ ذٔریعہٕ گوٚژھ کٔمِس؟ ماتحتس گوٚژھ فٲیدٕ واتُن۔ یہِ چھِ زبردست نیکی۔ نیکی چھَنہٕ صرف نمازٕے یوت، اَتھ چھِ زبردست غلط فہمی۔ نیکی کیٛاہ چھِ؟ کانٛہہ مٔزوٗر طبقہٕ، غریٖب طبقہٕ خۄش کرُن، یہِ چھُ نفلو کھۄتہٕ بہتر زیادٕ۔ انسان پکہِ پننہِ اصوٗل ضٲبطہٕ مُطٲبِق، سُہ چھُنہٕ شرعن منع کینٛہہ، مگر حسنِ سلوک، خٲر خواہی کرٕنۍ خدایہِ سٕنٛدٮ۪ن مخلوٗقن، کمزور طبقن سۭتۍ چھُ زبردست نیکی۔ اچھا، سوال چھُ، یِم 10.5 کِلوٗ توٚمُل کٕہٕنٛدۍ ٲسۍ؟ ہُمۍ کوٚرُس کاربار تٕہٕنٛدِ اجازتہٕ ورٲے۔ پتہٕ ییٚلہِ سُہ آو، دیُتنَس سورُے۔ اَتہِ چھُ مسلہٕ اکھ، چھُ زبردست فقہس منٛز، اَتھ چھِ وَنان فضولی کی بیع، فضولی کا نکاح۔ أکۍ اِنسانن نیوٗ تُہُنٛد مال، مثلاً فرض کرو، أکۍ اِنسانن نی تُہٕنٛز گٲڑۍ یا کانٛہہ چیٖز تُلُن تہٕ ژھُنُن پانے کٕنِتھ، أنۍنَس گُتٕلۍ پونٛسہٕ وونٛسہٕ اورٕ یورٕ کمٲیِتھ۔ دوٚپنَے، رَٹھ حظ، یہِ حظ چھُ چون۔ یہِ چلے یہِ تجارت کِنہٕ نہٕ، یہِ بیع چھا صحیح کِنہٕ نہٕ؟ أمۍ ژھُن کانٛہہ چیٖز کٕنِتھ۔ امام ابو حنیفہ رحمۃ اللہ علیہ چھِ فرمان، اگر پتہٕ ییٚمۍ اجازت دیُتُس مٲلکن تہٕ تیٚلہِ چھُ ٹھیٖک، اگر نہٕ أمۍ اجازت دیُت کینٛہہ، تیٚلہِ چھُنہٕ ٹھیٖک۔ آوا سمجھ؟ باقٕے کٕہٕنۍ امام چھُنہٕ یہِ مانان، باقٕے چھُنہٕ مانان۔ تِم چھِ دپان، ہے، لُکہٕ ہٕنٛدِس مالس کِتھ کٔنۍ کرکھ ژٕ تجارت، ییٚلہِ نہٕ کہِ تٔمۍ سُنٛد کیٛاہ چھُے؟ امام صٲب دپان، ییٚتھۍ حدیث پاکس پٮ۪ٹھ۔ 10.5 کِلوٗ کٕہٕنٛدۍ ٲسۍ؟ کار کٔمۍ کوٚرُس؟ مٲلکن۔ پتہٕ ییٚلہِ أمِس دوٚپُن، نیر نہِ، تہٕ سُہ گوٚو نا خۄش تتھ پٮ۪ٹھ؟ سُے گوٚو واریاہ خۄش۔ تہٕ ٹھیٖک، اگر نہٕ یہِ تجارت صحیح آسہِ ہا، تہٕ یہِ کِتھ کٔنۍ گٔیو تیٚلہِ درست؟ استعمال ہوا کہ فضولی کا کام کرنا درست ہے، اس کا تجارت کرنا درست ہے۔ ہاں، شرط چھِ کہِ پتہٕ گوٚژھُس یہِ اجازت، مال وول گوٚژھ پتہٕ اجازت۔ خبر سمجھ آو؟ بیٛاکھ چھُ فضولی کا نکاح۔ أکِس نفرس مٔنٛزِم یورا اکھ گوٚو کورِ مٲلِس۔ اوٚنُن مولوی صٲب، پوٚرُن نکاح فلٲنۍ لڑکس، لڑکس چھنہٕ پَیی۔ پانے کوٚرُن مجلس نکاح تہِ، ہاں، پانے کوٚرُن مۄہر تہِ طے، سورُے کینٛہہ کوٚرُن طے، گوٚو نکاح اصل پٲٹھۍ، کھٔزٕر تہِ بٲگرٲے، ہُمِس چھنہٕ لڑکس پَیی، نہ چھُ تٕہنٛدٮ۪ن گرِکٮ۪ن پَے۔ سوال چھُ، یہِ نکاح آوا کِنہٕ نہٕ؟ امام ابو حنیفہ رحمۃ اللہ علیہ فرمان، اگر لڑکن دوٚپ، نہ حظ ٹھیٖک، مےٚ پسنٛد چھُ، سورُے چھُ مےٚ پسنٛد، مۄہر تہِ مےٚ برابر، لڑکی تہِ برابر، سٲری چھِ، امام صٲب دپان، یہِ نکاح گوٚو۔ یہِ نکاح کیٛاہ گوٚو؟ اس کو کہتے ہیں فضولی کا نکاح۔ باقٕے کٕہٕنۍ امام چھُنہٕ، تہٕ یہِ کُس نکاح گوٚو؟ نکاحس منٛز تہِ یی آسان، أمے اجازت دیُت پتہٕ، یہِ کُس مسلہٕ چھُ؟ خبر سمجھ آو؟ یہِ ووٚنُم امہِ موٗجوٗب مسلہٕ۔ لڑکی تہِ یک طرفہ نہٕ کینٛہہ، یہِ چھُ ہورٕ دۄنوَے سایڈ۔ یعنی پتہٕ اگر لڑکی اجازت، اگر تٔمۍ دوٚپ، نہ حظ، مےٚ نہ یہِ پسنٛدٕے چھُ، سُہ چھُ مۄکلِتھ، سُہ اوس تٔمۍ فضوٗل تیٚلہِ کوٚرمُت، أمۍ سُنٛد نیرِ نہٕ، یہِ سُہ نفرٕے چھُ فضوٗلی، أمِس وَنان یہِ فضوٗلی۔ سمجھ آو؟ یہِ مسلہٕ ووٚنُم اَمہِ موٗجوٗب، بعض اوقات کیٛاہ گژھان، واریاہ لَٹہِ گوٚو مےٚ یہِ مسلہٕ پرٛژھنہِ آے۔ اکھ مہراز اکھ دۄہ دوٚپمُت حظ، مُفتی صٲب، اَسہِ گوٚو عجیٖب مسلہٕ۔ یُتھُے ہُم درٛاے گرِ، نکاح پرنہِ اوس تِمن گژھُن، تِمو نہ حظ پرٛژھٕے نہٕ مےٚ۔ گٔے پانے، پوٚرُکھ تتہِ نکاح تہٕ کیٛاہ وَنان یہِ؟ کوٚرُکھ ایجاب قبوٗل، سورُے کینٛہہ کوٚرُکھ۔ وۄنۍ چھےٚ یہِ نکاح آوا کِنہٕ نہٕ؟ مےٚ دوٚپُس، چون کیٛاہ، ژٕ اوسکھا رٲضۍ؟ دوٚپُن، ہتہٕ حظ، اَسے گٔیے 6 رٮ۪تھ اَتھ پٮ۪ٹھ کَتھ چلان گرِ۔ رٲضۍ اوسُس بہٕ، مگر نیرنہٕ وِزِ پرٛژھُکھ نہٕ کینٛہہ۔ مےٚ دوٚپُس، نیر کر ٲش۔ کٔمۍ تام مُفتی صٲبَن اوسُکھ ووٚنمُت کہِ یہِ آو نہٕ نکاح۔ مےٚ دوٚپُس، بندے خۄدا، اگر نہٕ ژےٚ پَے تہِ آسہِ ہی کِہیٖنۍ، ژٕ آسہِ ہَکھ بے خبر تہِ، 6 رٮ۪تھ نہٕ کینٛہہ، 6 مِنٹ تہِ آسی نہٕ ژےٚ پَے کِہیٖنۍ کہِ مےٚ چھُ نکاح۔ پَتہٕ تہِ اگر ژٕ نکاح کرنہٕ پَتہٕ رٲضۍ چھُکھ، سُہ چھُ تیٚلہِ تہِ صحیح۔ چِجایے کہِ وۄنۍ ژٕ گۄڈٕ پٮ۪ٹھَے کیٛاہ اوسُکھ؟ سمجھ؟ اتھ چھِ ونان فضولی کا نکاح۔ کیٛاہ ونان؟ فضولی کا نکاح۔ فضولی کی تجارت، فضولی کا عقد۔ امام ابو حنیفہ رحمۃ اللہ علیہ چھِ اَمِکۍ قائل، دپان یُس پتہٕ اجازت آو، سُہ یی ماننہٕ، یہِ چھُ تِتھے کٔنۍ یِتھ کٔنۍ گۄڈٕنیتھ اجازت۔ بہرحال، یِم مختلف مسائل چھِ اَمہِ حدیث پاک سۭتۍ ثٲبت گژھان۔ تہٕ اتھ منٛز چھُ خاص طور سے یہِ مٲلِس ماجہِ متعلق مےٚ ووٚن بار بار یہِ، ییٚمہِ غرضہٕ صاحبِ مشکات یہِ حدیث پاک چھُ اوٚنمُت، مٲلِس ماجہِ سۭتۍ حسنِ سلوک، یہِ چھُ انسانس مصیبتو منٛز نجاتُک ذریعہ بنان، پاک دامنی تہِ مصیبتن منٛز انسانس نجاتُک ذریعہ بنان۔